ہے اَہنہٕ، وَلہٕ جلدی پَہَن، ہے ژیر ہا گوٚو۔ ہے اَہنہٕ، مگر گژھنَے لَگٕنۍ 2 مِنَٹ۔ ہے دی کیٛازِ نہٕ، یا دی واو۔ مگر آز أنۍ زِ ژٕ تہِ پونٛسہٕ۔ بہٕ یوت کَتہِ اَنہٕ وۄنۍ دۄہَے دۄہَے۔ گوٚبریا۔ وَل تیٚلہِ جلدی جلدی۔ گوٚبریا، یوکُن۔ ہے لوتا، بہٕ کَرَے وۄنۍ اَدٕ فون، أکیٛاہ آوُے یہِ۔ گوٚبریا، یَتھ مکانَس کُن ہا تھٲیزِ خیالٕے۔ بہٕ ہا گژھے کامہِ دۄہَس سُلہِ گاڑِ۔ بہٕ ہا وٕچھے کامہِ دۄہ ہُم اَپٲرۍ۔ ہتا گژھُن بَنی نا، مےٚ کَتھ چھُکھ وَنان؟ اَہنہٕ، تَمہِ آیہِ چھُ ہم وَنان، زَن چھُ تِم سۄچھا کوٚرمُت۔ گژھُن بَنی نا، مےٚ کَتھ چھُکھ وَنان؟ مےٚ گژھِ نہٕ وَنُن۔ اَہنہٕ گوٚبریا، بہٕ یہِ وٕنکٮ۪س کران، تہِ کران۔ بہٕ ہا کران چانہِ باپتھ۔ ژٕ وٕچھ، ییٚمۍ مٲلۍ مےٚ دیُتُے زانٛہہ محسوٗس کُنہِ چیٖزُک۔ وٕچھ یہِ پَلو زٔٹ پَنٕنۍ تہِ وٕچھتہٕ، أمِس مٲلۍ سٕنٛز تہِ وٕچھتہٕ۔ فقیٖرس تہٕ مےٚ نا چھَنہٕ فرقٕے کانٛہہ۔ مگر گوٚبریا، ژےٚ دیُتمَے یا زانٛہہ محسوٗس؟ چانہِ موٗجوٗب ہا کوٚڑُم خوٗن اَتھن، مگر ژٕ تھوٚومَکھ خۄش، ژےٚ تھوٚومَے نیٚبرٕ عزت۔ ژےٚ دیُتمَے نہٕ محسوٗس، ژےٚ چھی پرٛٲنۍ پَلو۔ ہے، صُبحٲے پگہٲے ہا کوٚرتھے ژےٚ بہٕ پاگل۔ گژھٕ کامہِ دۄہس، گژھُن بنی نا، مےٚ کتہِ چھُ کٲڑۍ ژَٹان صُبحٲے پگہٲے؟ نیر، نیر ییٚتنَس۔ واے میانہِ خۄداے، کُس اولاد آوُم تَمہِ وِزِ حِصَس؟ ژٕ وٕچھ کیٛاہ چھُس کران أہٕنٛدِ باپتھ۔ مگر أمۍ وٕچھ، أمۍ کِتھ کٔنۍ کوٚڑ یہِ مول دَکہٕ دِوان دِوان۔ میانہِ خۄدایا، کیٛاہ اوس میٲنِس نصیٖبس؟ کیٛاہ چھُس بہٕ أہٕنٛدِ موٗجوٗب کران؟ بہٕ چھُس تِمن گژھان کامہِ، یِہُنٛد نہٕ گژھُن لایق چھُس، مگر أہٕنٛدِ موٗجوٗب چھُس کینٛہہ تہِ کرنہٕ خٲطرٕ تیار۔ اچھا پانہ، مےٚ چھُ زینُن، مےٚ چھُ کماوُن، مےٚ چھُم پالُن یہِ۔ اچھا پانہ، بہٕ نیرے سُلہِ گاڑِ پننِس کامہِ دۄہس۔ پانہ، وۄنۍ چھُم نہٕ سُہ رفتار تہِ کِہیٖنۍ۔ وٕنکٮ۪س گژھٕ ہا آسُن کھٮ۪وان أنٛدرٕ کَنٮ۪تھ۔ یہِ نیٚچوٗ گژھِ ہا آسُن وٕنکٮ۪س زیٖنِتھ دِوان تہٕ یہِ مول کھیٚیہِ ہا وٕنکٮ۪س۔ تَنہٕ کریوم اورٕ یورٕ، ییٖژاہ ہٮ۪کتھ ٲسٕم تیوٗت کریوم۔ اَدٕ مےٚ چھا ہِشی کَتھا؟ مےٚ پیوٚو جوٲنی منٛز تہِ پانَے کَرُن، وٕنکٮ۪س چھُم بٕجرَس منٛز دَکہٕ دَکہٕ دِوان دِوان تہِ پانَے پٮ۪وان کَرُن۔ اچھا پانہ، اَمہِ منٛز کیٛاہ نیرِ؟ یا تہِ گژھِ ہا تیُتھ اولاد آسُن، سونٛچہِ ہاو، نیٚبرٕ ما گژھِ خٔجل زٔدی، یوٗتاہ بُزرگ مول چھُ أمِس کماوان۔ یہِ چھُ أنٛدرٕ کنہِ دوستن سۭتۍ عٲش کٔرِتھ آسان، گٮ۪وان آسان، گیمہٕ گِنٛدان، مگر مٲلۍ سُنٛد چھُس نہٕ احساس۔ اچھا پانہ بہٕ نیرے، کر سُلہِ گۄڈٕ مٔزوٗرۍ دۄہ۔ ہے راجا۔ وَن حظ خۄجہِ صٲب۔ مےٚ چھُ باسان، أسۍ ژَلو ژوٚدبہٕ نٮ۪بر۔ ہے، نیٚبرٕ نہ حظ گوٚو نہٕ مَزٕ، کٔشیٖرِ منٛزٕے حظ گوٚو مَزٕ۔ کٔشیٖرِ منٛزٕے گوٚوا مَزٕ؟ حظ۔ ییٚتہِ ہے سردی ؤژھ۔ خۄجہِ صٲب، ییٚتہِ حظ گوٚو مَزٕ۔ ہے، مےٚ دوٚپ وٕشنیرا کرناوَکھ۔ تَلہٕ تُہۍ وٕچھِو دروازس نِش کُس چھُ ٹھُک ٹھُک کران۔ ہے گوٚبریا، یہِ خۄجہِ صٲب چھا ییٚتھۍ؟ کیٛاہ چھا دٔلیٖل؟ تۄہہِ کیٛاہ کَرُن؟ مےٚ ٲس خۄجہِ صٲبَس نِش کامہِ رژھا اَکھ۔ تٔمِس ؤنِو، دٔپِوس عبدالرزاق چھُ نیٚبرٕ کَنٮ۪تھ۔ تُہۍ ؤنِوس گۄڈٕ، دِیِو تُہۍ نظر۔ رُکِو 5 مِنَٹ۔ ہے خۄجہِ صٲب، یہِ حظ چھُ کُس تام عبدالرزاق آمُت۔ أمِس کیٛاہ کٲم مےٚ نِش؟ ژےٚ ووٚنتھس خۄجہِ چھُ أتھۍ۔ اَہَن حظ۔ تَلہٕ کَرُس وۄنۍ ہالو۔ ہے مُبارک حظ چھِ، خۄجہِ صٲبَن ووٚن مےٚ گۄڈٕ ژےٚ آز کٲنٛسہِ سیُن۔ چلو ٹھیٖک حظ چھُ۔ وعلیکُم خۄجہِ صٲب۔ وعلیکُم السلام۔ خۄجہِ صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اَہَن، مےٚ کیٛاہ گوٚژھ آسُن؟ صحت چھِ حظ ٹھیٖک؟ شُکُر ہا خۄدا صٲبَس کُن۔ عیال چھِ حظ صحت و سلامت؟ الحمدللہ۔ ہے خۄجہِ صٲب، کیٛاہ حظ وَنَے؟ بہٕ گوٚوُس سُہ پٮ۪ٹھ واریاہَن جایَن۔ اچھا۔ مگر کامہِ دۄہ نہ حظ بَنیووُم کِہیٖنۍ۔ کُنہِ۔ وۄنۍ حظ اوس سورُے سہلٕے۔ مےٚ حظ چھُ عیال پَکان أتھۍ کامہِ دۄہَس پٮ۪ٹھ۔ وۄنۍ حظ آسَے بہٕ بٔڑ اُمید ہٮ۪تھ۔ خۄجہِ صٲب، ژٕ دِ مےٚ گَرِ کانٛہہ کٲمہ، ییٚمہِ سۭتۍ بہٕ پنٛنِس عیالَس کینٛہہ دِمہٕ کھیوٚن خٲطرٕ۔ ہے، گۄڈٕ چھُکھ ژٕ مےٚ داستان بوزناوان۔ ژٕ کۄس کٲمہ ہٮ۪کَکھ کٔرِتھ؟ ہے، یۄس کٲم حظ تُہۍ خۄجہِ صٲب ؤنِو، بہٕ حظ چھُس سُہ کرنہٕ خٲطرٕ تیار۔ تُہۍ ؤنِو حظ، کرُن کیٛاہ چھُ؟ وۄنۍ حظ چھےٚ کٲم اکھ، زٔمیٖن کھننس لگکھ نہٕ ژٕ کینٛہہ۔ مےٚ چھُ باسان، مےٚ چھِ کٲم چلان أکِس جایہِ مکانس، تٔتی سارکھ سیٖرا سیٖرا تِمن۔ ہے، وَلہٕ حظ، ٹھیٖک حظ چھُ خۄجہِ صٲب۔ اکھتُے وَن تہٕ مےٚ، ریٹا کیٛاہ چھُکھ ژٕ ہٮ۪وان؟ خۄجہِ صٲب، بہٕ کۄس حظ ریٹ کرٕ تۄہہِ سۭتۍ؟ یہِ حظ سٲری آسان ہٮ۪وان، تَمہِ کھۄتہٕ اگر رۄپیہِ 50 دِیِو مےٚ علاوٕ، بہٕ حظ چھُس سٮ۪ٹھاہ غریٖب۔ دَپ 50 کَتھ دِنَے علاوٕ؟ ژےٚ دِمَے بہٕ 20 رۄپیہِ کَم۔ ہے، مےٚ نہ حظ چھُنہٕ خۄجہِ صٲب تیُتھ گُزارٕ، بہٕ نہ حظ لَگہٕ ہا نہٕ تیٚلہِ یِمَن وَتَن، بہٕ نہ حظ لَگہٕ ہا نہٕ چانٮ۪ن کھۄرَن تَل، اگر نہ حظ مےٚ گَرَس منٛز تِژھ پرٛابلِم آسہِ ہا۔ خۄجہِ صٲب، وۄنۍ تہِ نہ حظ میٛانہِ غریٖبی ہُنٛد آر، دِ حظ وۄنۍ مےٚ کامہِ دۄہ۔ وۄنۍ آوُے مےٚ چانہِ غریٖبی ہُنٛد اِنصاف۔ میون مکان چھیا پَیی بہٕ کَتٮ۪تھ چھُس بَناوان؟ اہن حظ خۄجہِ صٲب۔ تَتٮ۪تھ چھِ کٕن دِتھٕے۔ ٹھیٖک حظ۔ نیر سار تَتٮ۪تھ تِم سیرِ۔ وَلہٕ حظ خۄجہِ صٲب۔ 340 رۄپیہِ چھِ دۄہَس۔ ہے، وَلہٕ حظ خۄجہِ صٲب، یہِ تۄہہِ خۄش گژھیو۔ چلو، نیر۔ بہٕ چھُس مجبوٗر کامہِ دۄہ خٲطرٕ۔ نیر، چاے واتہِ توٗرۍ۔ چلو، ٹھیٖک حظ چھُ۔ ہٮ۪س سانٕے۔ نیر، نیر۔ بہٕ واتے پتہٕ نظر دِنہِ۔ آمُت کیٛاہ اوس؟ آر اوٚنُن مےٚ، مےٚ رَٹ کامہِ۔ نیٚچوٗ چھُس آسان کالہٕ اکھ ڈرٛٮ۪س لٲگِتھ، پگاہ چھُس آسان بیٛاکھ ڈرٛٮ۪س لٲگِتھ۔ ژٕ وٕچھ، أمِس مٲلِس چھُن فقیٖر بنوومُت۔ تٔمِس چھُس I phone تھوٚومُت۔ مےٚ چھِ وَنان، بہٕ چھُسے غریٖب۔ ژٕ وٕچھ، رَٹہٕ ہا نہٕ بہٕ یہِ کامہِ کینٛہہ۔ وۄنۍ اوٚن مےٚ أمۍ اِنصاف، بیٚیہِ ٲسۍ أمِس ژھیٚنمٕتۍ پَلو لٲگِتھ۔ تَوَے روٚٹ مےٚ یہِ کامہِ۔ وۄنۍ گوٚژھُس نہٕ چکر وکر یُن، یہِ غریٖب کھسہِ پَتہٕ میٛانے بارِ۔ پانہ، بہٕ دِمَے نٮ۪بر کُن نظرا۔ راجا! ہے راجا، یہِ تَپٲرۍ۔ شُکُر پننِس پاک پروردگارس کُن۔ أمِس خۄجہِ صٲبس آو اِنصاف۔ دوٚپُن، کینٛہہ چھُنہٕ پرواے۔ واے میانہِ خۄدا، أمِس آو شاید میٲنۍ سختی وٕچھِتھ اِنصافٕے۔ واے میانہِ خۄدایا، وٕچھ کِژھ گاڑِ چھے یپٲرۍ۔ شوق اوسُم، میون نیٚچوٗ کرِ محنت، بہٕ تہِ بیٚہمہٕ ہا یِژھ گاڑِ منٛز۔ ادٕ تتھ چھِ پھیران لوفرن سۭتۍ زار گِنٛدان، دربدری کران۔ اکھ تہِ چھُنہٕ تٔمِس بنان ونُن تہِ یورٕ کِہیٖنۍ۔ تورٕ چھُم گژھان ؤتھۍ ؤتھۍ، تورٕ چھُم بُتھ کھٮ۪وان۔ اچھا پانہٕ خۄجہِ صٲب کیٛاہ وَدان، مےٚ بیوٗٹھ ییٚتی، بہٕ نیرَے۔ گۄڈٕ کَرَے بہٕ کٲمٕے، پَتہٕ چھِ سہلٕے۔ یِہوٚے چھُ خۄجہِ صٲبُن مکان۔ اچھا پانہٕ ٹھیلہٕ تہِ بَنیو ییٚتنَسٕے۔ وَلہٕ یہِ تہِ گوٚو جانٕے، وقتَس پٮ۪ٹھٕے بَنیو۔